اول واقف تُہۍ رازِ خۄدا۔ یہِ دیٖنِ حق چھُے چٲنۍ دُرفِشٲنی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ تِمن چھُے مرتبہٕ نبیَن برابر۔ کرن یِم دیٖن چانہِ چھِ باغبٲنی۔ اللہ صلی اللہ علیک یا رسول اللہ۔ علیک یا حبیب اللہ۔ مدنی زیرن تہٕ زبرن منٛز چھُ ظٲہِر۔ سورُے قرآن چھِ چٲنۍ نعت خوٲنی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ پٔرِتھ قرآن تہِ یُس محروم روٗد رازس، سُہ ما اِنسان تٔمِس حیوان ونٲنی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ چھُ چانے دیرِ تل سرگرم یہِ حٲمی۔ سگن چانٮ۪ن لٔگِن میٲنۍ زندگٲنی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ تُل قلم لیکھنہٕ حُکمِ آزادی۔ اللہ خوشیونی عالم بنیو شٲدی۔ اللہ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ یا رسول۔ دوٚپُس، یا حیات النبی، حیات چھُنہٕ کانٛہہ۔ اللہ اُمتس باعثِ نجات چھُنہٕ کانٛہہ۔ الله وصلى الله تعالى على خير خلقه سيدنا محمد وعلى آله وأصحابه أجمعين. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. دپان سیٖنہ گانس کر سانٮ۪ن گۄنہن عفو۔ دپان سیٖنہ گانس کر ییٚمہِ جماعت کٮ۪ن گۄناہہِ صغیرن، گۄناہہِ کبیرن عفو۔ دپان چھِ بڑِ گۄناہ گار، یا اللہ ژٕے چھُکھ غفار، یا اللہ چھُے سٮ۪ٹھاہ بٔڑۍ آبدار۔ رۄبا، ژٕے چھُکھ ستر کرن وول، از کر سانٮ۪ن عٲبن ستر۔ رۄبا، از کر سانٮ۪ن عٲبن ستر۔ رۄبا، از کر سانٮ۪ن گۄناہہِ صغیرن، گۄناہہِ کبیرن عفو۔ رۄبا، از کر ییٚمہِ جماعت کٮ۪ن گۄناہہِ صغیرن، گۄناہہِ کبیرن عفو۔ رۄبا، یِم أسۍ زٲنِتھ مٲنِتھ گۄناہ گٲمٕتۍ، یِم أسۍ سہون گۄناہ گٲمٕتۍ، یِم أسۍ دۄہلہِ غاشس اندر گۄناہ گٲمٕتۍ، یِم أسۍ رٲژ ہٕنٛزِ تٲریٖکی اندر گۄناہ گٲمٕتۍ۔ یا اللہ، ژےٚ چھے ہر کُنہِ حالس پٮ۪ٹھ نظر۔ یا اللہ، از کر سانٮ۪ن تمام گۄناہن عفو۔ از کر سانٮ۪ن تمام لۄکٹٮ۪ن بڑٮ۪ن گۄناہن عفو۔ از سیٖنہ گانس کر ییٚمہِ جماعتٕکۍ ظٲہری و باطنی حاجت روا۔ رۄبا، ییٚمہِ جماعتٕکۍ ظٲہری باطنی حاجت روا۔ سانٮ۪ن دِلن ہٕنٛدۍ نیک مقاصد روا۔ رۄبا، از یۄس یہِ عرضی، یا اللہ، از کر سۄ عرضی نصیب۔ یا اللہ، از یۄس یہِ عرضی چھِ، یا اللہ، از کر سانٮ۪ن عرضین نصیب۔ رۄبا، ژےٚ چھُے معلوم سانٮ۪ن دِلن منٛز کم نیک حاجت۔ یا اللہ، ژےٚ چھے سانٮ۪ن حالن پٮ۪ٹھ نظر۔ رۄبا، ژٕے چھُکھ عطا کرن وول۔ رۄبا، از کر سٲنۍ حاجت روا۔ از کر سٲنۍ ظٲہری و باطنی حاجت روا۔ یا اللہ، یہِ جماعت تھاوُن بصحت و سلام۔ رۄبا، یہِ جماعت تھاوُن بصحت و سلام۔ رۄبا، یتھ جماعتس اندر بزرگ چھِ، یا اللہ، یِمن کر وقتِ پیری دستگیری۔ از کرکھ وقتِ پیری دستگیری۔ اسہِ نوجوانن کرُتھ ہدایت۔ یا اللہ، اسہِ کر تہٕ وۄنۍ پوشوُن ہدایت۔ یا اللہ، سانٮ۪ن مستوراتن کر پوشوُن ہدایت۔ سانٮ۪ن ماجن بیٚنٮ۪ن، سانٮ۪ن باین بیٚنٮ۪ن کر پوشوُن ہدایت۔ سانٮ۪ن اولادن کرُتھ ہدایت۔ یا اللہ، یِم بے اولاد چھِ، یا اللہ، اولاد چھِ ترسان۔ یا اللہ، جایہِ جایہِ چھِ گژھان۔ ژےٚ چھِ مگر یا اللہ رۄبا، چٲنِس دربارس اندر چھکھ دٲرِتھ پیاران بے اولاد۔ یا اللہ، ژٕ چھِ مگر بے اولادن سوز نیک اولاد۔ بے اولادن سوز نیک اولاد۔ یِمن ژےٚ اولاد سوٗزِتھ یا اللہ، یا اللہ، یِمن ژےٚ اولاد کٔرِتھ عطا، یا اللہ، تِمن پوشناو۔ یا اللہ، تِم تھاوُکھ سلامت۔ یا اللہ، تِمن تھاو تِم اولاد سلامت۔ اَسہِ تہِ تھاو پنٕنۍ اولاد سلامت۔ اَسہِ تھاو والدینن خٲطرٕ سلامت۔ اَسہِ تہِ تھاو والدینن خٲطرٕ سلامت۔ یا اللہ، سانٮ۪ن والدینن ہاو سون رُت بہار۔ رۄبا، گژھ تہٕ بوٗزِتھ رۄبا، سانٮ۪ن والدینن ہاو سون رُت بہار۔ یا اللہ، اَسہِ ہاو پننہِ عیالُک رُت بہار۔ اَسہِ ہاو پننہِ عیالُک رُت بہار۔ یا اللہ، سانٮ۪ن اولادن پوشناو سون سایہِ۔ آمین۔ یا اللہ، اَسہِ پوشناو پننٮ۪ن والدینن ہُنٛد سایہِ۔ رۄبا، یِمن والدین یِم دُنیا درٛامٕتۍ، یا اللہ، تِمن کر مغفرت۔ یا اللہ، یِم یتھ جماعتس اندر اندر بیمار تِمن شفا۔ یِم یتھ جماعتس اندر بیمار تِمن شفا۔ یِم سانیو گرِکیو اندر بیمار، یا اللہ تِمن شفا۔ سانہِ عیالن یُس چھُ بیمار تِمن شفا۔ امت کٮ۪ن مریضن شفا۔ روح أنٛدرِمٮ۪ن دادٮ۪ن أنٛدری دوا۔ نیٚبرِمٮ۪ن مرضن بخشُکھ طبی شفا۔ عباس محمد رسول اللہ صلی اللہ علیہ وسلم، ربا، جماعت چھِ پیاران، چھِ گٔمٕتۍ روحٲنی بیمار، سٲنۍ روح چھِ گٔمٕتۍ بیمار، توے چھُ عبادتس منٛز تہِ کانٛہہ مزٕ یِوان، کانٛہہ سرور یِوان۔ روح چھِ سٲنۍ گٔمٕتۍ بیمار۔ یا اللہ، یِم سٲنۍ روحٲنی مرض چھِ، یا اللہ، تِمن بخش شفا۔ سانٮ۪ن روحٲنی مرضن شفا، سانٮ۪ن جسمٲنی مرضن شفا، سانٮ۪ن جسمٲنی مرضن شفا۔ کر پننہِ شفا خانہٕ اندر شفا کاملہ عطا، شفا عاجلہ عطا، بوسیلہ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یا اللہ، یتھ جماعتس پانہٕ ؤنۍ ماے محبت۔ آمین۔ یا اللہ، أسۍ پانہٕ ؤنۍ ماے محبت۔ ربا، اگر أسۍ کُنہِ ساتہٕ پانہٕ ؤنۍ چھِ اختلافات گژھان، ربا، تِم اختلافات کر دوٗر۔ ربا، سٲنۍ اختلافات کر دوٗر۔ یِم سٲنۍ باہمی اختلافات چھِ، اللہ، تِم کر دوٗر۔ یا اللہ، أسۍ بناو پانہٕ ؤنۍ شیٖر تہٕ شکر۔ یا اللہ، أسۍ بناو پانہٕ ؤنۍ شیٖر تہٕ شکر۔ اَسہِ دِ پانہٕ ؤنۍ ماے تہٕ محبت۔ اَسہِ دِ پانہٕ